ہتوے سلیمہ، دۄہے کیٛاہ چھکھ آسان یتھ کچنس منٛز رنان؟ مُجہِ، گۄگجہِ، رازما، دال، صرف چھکھ آسان یِمے رنان یِم چیٖز، بیٚیہِ بناوان یِم ژیٚٹنہِ۔ تہٕ وۄتھ تہِ، اورے چھُ وٕنکٮ۪ن گام، تاپھ ٹیوٚکے ترٛووُن گام، أتۍ چھُ وٕنکٮ۪ن کران شِنہٕ لڑاے۔ تہٕ نٮ۪بر کُن دیٖزِ ہا نظرا، ییٚلہِ ژٕ بیٖٹھکھ ییٚتھۍ کچنس منٛز۔ اہن، ژےٚ کتہِ چھے پاے دُنیا کوٚت ووت نیٚبٕرۍ؟ تہٕ اگر ژٕ وٕچھان ڈُلۍ کِنۍ کیٛاہ چھِ دِوان اورٕ شِنس منٛز لُکھ۔ تہٕ اگر وٕچھکھ تہٕ مےٚ تہِ ہاے آو أنٛدرٕ یِہوے جذبہٕ ہیوٗ۔ مےٚ دوٚپ، بہٕ کڑکھ ژٕ تہِ نٮ۪بر، ژےٚ تہِ دِمے بہٕ ڈُلۍ کِنۍ جورا شِنس منٛز۔ وۄتھ شِنہٕ لڑایے کرو، کڑکھِ یِم گوٚبٕرۍ ووٚبٕرۍ آزا یِمو شِنہٕ لڑایہ کٔرِتھ۔ اتے چھُ زندگی أتھۍ منٛز مزٕ۔ اہن، شیٖن چھُ امے خٲطرٕ۔ اتھ منٛز گوٚژھ یِہوے خۄشی ہُنٛد فٲیدٕ تُلُن انسان۔ اہن، وۄتھِ دِمو وۄنۍ ڈُلۍ کِنۍ جورا، یِمو وۄنۍ نیٚبرٕ کنہِ پلو بٔرِتھ تہٕ تلے ووت جلدی۔ یِتھ نَے وۄنۍ لاگٮ۪کھ اورٕ نخرٕ وخرٕ کینٛہہ کرٕنۍ۔ وۄتھ وۄنۍ ژھۄپہٕ کٔرتھٕے، آزے کرو شِنہٕ لڑٲے۔ اتو خۄدایو، نو حبیب کھرِ۔ وۄنۍ ژٕ نِہما ہوٚتٮ۪ن شِنس تل تہٕ ژٕ نِہم اپٲری مٲرِتھ۔ ظٲہرت چھے میٲنۍ ییٚتٮ۪ن کھران بِہُن۔ اہن، بہٕ تہِ چھَس توتہِ دۄہ راتھ آسان کٲم کران۔ اگر نہٕ کٲم کرو تہٕ لاگان چھُکھ ونُن، کُنے چھکھ نہٕ لگان، کُنہِ چیٖزس چھکھ نہٕ اتھ تہِ لاگان۔ وۄنۍ چھَس بہٕ کٲم کران، وۄنۍ چھُکھ دپان، ژٕ کیٛازِ چھکھ کران کٲم؟ نو کرے تہٕ کرٕ کیٛاہ بہٕ ٲخٕر؟ وۄنۍ چھِ یِم دپان، ولہٕ شِنہٕ لڑٲے کرو، ظٲہرت دِیَم شِنہٕ بالا دٲرِتھ نہ، تہٕ ژٕ نِہم اپٲری مٲرِتھ۔ اہن، اگر ژےٚ یی چھُے غرض، وَن تیٚلہِ یی، بہٕ ژَلیم گرٕ منٛزے، بہٕ گژھٕ مالیُن۔ اہن، تِمو ٲسۍ پرٛٲنی دۄہ، ییٚلہِ تِمن پرٛانٮ۪ن دۄہن منٛز شِنہٕ لڑٲے ٲس کران، اتے اوس مزٕ یِوان، بیٚیہِ ٲسۍ لۄکٕٹۍ تہِ۔ اہن، أسۍ ہے قبرِ ہٕنٛدٮ۪ن بٹھٮ۪ن پٮ۪ٹھ وٲتمٕتۍ، ژٕ چھُکھ دپان بہٕ کرٕ شِنہٕ لڑاے، خٲر چھے نٔنی تہٕ شِنہٕ لڑٲے کرِہس۔ اہن، اورٕ ژھٕنی گام تھۄکہٕ، بٔڑِتھ چھِ گٔمٕتۍ یِم دربٕدر شِنہٕ لڑٲے کران۔ ہتاے سلیمہ، مےٚ ہاے تمبلیو دِل، ییٚلہِ مےٚ اپٲرۍ یِم ہمساے ومساے وٕچھ نہ، بہٕ ہاے گٔیاوُس تموک اننہِ۔ مےٚ ہاے وٕچھ یِم ہمساے ومساے وتن پٮ۪ٹھے چھِ تٔتۍ شُرۍ تِم ڈُلۍ گِنٛدۍ دِوان، تِم ڈُلۍ گِنٛدۍ دِوان۔ امے موٗجوٗب ونیٛاو مےٚ ژےٚ تہِ، مےٚ دوٚپ، أسۍ تہِ کرو شِنہٕ لڑایہ۔ اہن، نیٚبرٕ ہاے چھُن تاپھ ٹیوٚکے ہیوٗ ترٛوومُت، اتے چھُ انسان خۄش گژھان ییٚلہِ تاپھ چھُ وٕچھان۔ اہن، مزٕ تہِ ہاے چھُ یِوان ییٚلہِ شیٖن أکِس اکھ چھُ پانہٕ ؤنۍ وُران، مزٕ چھُ یِوان۔ امے موٗجوٗب ونیٛاو مےٚ ژےٚ۔ اہن، نتہٕ تگہِ ہا نہ مےٚ أمِس نۄشہِ ونُن یا أمِس پننِس گوٚبرِس۔ مےٚ کیٛازِ ووٚنُے ژےٚ؟ مےٚ چھُ ژےٚ پٮ۪ٹھ بروسہٕ۔ اہن، بیٚیہِ کتھٕے کرن گام کتھٕ، تۄہہِ اورے چھِ سانیو ہٕنٛدِ کھۄتہٕ بُزرگ۔ اورے لورِ ڈکھرٲے ڈکھرٲے درٛٲمٕتۍ خلق تہٕ وُران پانہٕ ؤنۍ شیٖن، بناوان ویٖڈیو۔ تۄہہِ اگر ژٕ وٕچھکھ، اورے چھُ وٕنکٮ۪ن سُہ لُطف، سُہ مزٕ۔ اہن، ژٕ ییٚلہِ ییٚتہِ کچنس منٛز بیٖٹھکھ تہٕ ژےٚ کیٛاہ باسی؟ تو تُلہٕ حبیب، تھاو تو وۄنۍ، نیرن نہ لورِ ڈکھرٲے ڈکھرٲے۔ اہن، اتٮ۪و چھُ آسان نیٚبرٕ کنہِ لتھ ترٛاونَے، پونپرو چھُ آسان گوٚمُت ہیوٚر کُنتھ۔ ژٕ چھُکھ دپان لورِ ڈکھرٲے ڈکھرٲے چھِ نیران۔ تو اہن، لگہِ نہٕ یتھ پگاہ اگر آسمان کوٚڑُن نہ، اگر نب تھوُن صاف، ژٕ ہا وٕچھ زِ ییٚلہِ کورٕ لگہِ نہ، اڑٮ۪ن آسن نرِ پھٔٹِتھ، اڑٮ۪ن آسن زنٛگہٕ پھٔٹِتھ۔ پتہٕ نیرِ تمے وِزِ شِنہٕ لڑٲے کرنہِ، بہٕ ہاو ہاوے ژےٚ۔ ییٚلہِ نہٕ چارپاے پٮ۪ٹھ تُلُن آسٮ۪کھ، تیٚلہِ ؤنۍ زٮ۪م کیٛاہ ووٚنُتھ۔ بیٚیہِ چھِ مےٚ تٮ۪ن لاگان نخرٕ کرٕنۍ، مےٚ تملیو دِل۔ اہن، اگر لۄکُٹ پۄکُٹ آسہکھ، جوان آسہکھ، بہٕ دپہٕ ہا کینٛہہ چھُنہٕ پرواے۔ اگر شِنہٕ لڑٲے کرکھ تہٕ لۄکٹُے چھُکھ۔ اہن، ژے قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ چھُکھ ووتمُت، اگر پھۄکھ دِمہوے تہٕ ژےٚ نَے بچایی کٕہٕنۍ۔ ژٕ چھُکھ دپان أسۍ کرو شِنہٕ لڑٲے، تو نیر تراپور، بہٕ ہا وَنَے چایہِ دام توٚتُے۔ آوُکھ وۄنۍ صُبحٲے صُبحٲے تفریٖقہ تُلنہِ، زن چھے آسان صُبحٲے مینٛگہٕ دزان۔ ہتاے سلیمہ، تھایہِ، ژےٚ کتہِ مانیاوُتھ نتہٕ زانٛہہ یورُک؟ ژےٚ ونُن گوٚو مَچھِ کچھِ لاگُن۔ اہنہِ بیہے تُلہِ، بہٕ ہاے ترٕ اپور، بہٕ ہاے ونہٕ أمِس گوٚبرِس ووٚبرِس۔ تُلہِ وۄنۍ بیہے ژٕے۔ اہن ژٕ کتہِ چھکھ خۄش آسان؟ یہِ ہاے آسان یُتھُے پہرا شیٖن لگیاوُن، یِم ہاو لڑٲیا ہوٚتٮ۪ن کٔرِتھ تہٕ اژٕ ہا بیٚیہِ اندر۔ یِم پہر چھِ آسان یِتھی، یِم پہر چھا پتہٕ یِوان زندگی منٛز؟ اہن سون بچپن یِیہِ بیٚیہِ واپس؟ یہِ ہاے چھُ یِہوے پہر آسان، پگاہ آسو قبرِ منٛز۔ اہن وٕنکٮ۪ن اوس پہر تُلہاو، شوقہ کڑہاو أتھۍ شِنہٕ لڑایہِ، دِل تملیاو مےٚ تہِ، مےٚ دوٚپ بہٕ تہِ کرٕ شِنہٕ لڑٲے۔ اہن کٔمِس؟ ژےٚ ونُن گوٚو فضوٗل، بٔلۍ پانس مینٛگہٕ پھلناونہِ، بٔلۍ چھکھ شٲشتی کھالان۔ کوٗتاہ خۄش اوسُس بہٕ ییٚلہِ بہٕ یِم اوسکھ وٕچھان اپٲرۍ یِم شُرۍ وُرۍ یِم پانہٕ ؤنۍ شِنہٕ لڑٲے کران، متھان پانس پلو۔ اہن اگر ژٕ وٕچھکھ کوٗتاہ خۄش گٔیاوُس بہٕ، مےٚ دوٚپ بہٕ تہِ کرٕ گرِ۔ اہن کٕمن؟ تُہۍ ہے ہوٗنۍ چھِو سٲری ییٚتہِ۔ نوٚو مول، اہن اتھ باغس پٮ۪ٹھ دیٖزِ ہا نظرا۔ اورے چھِ سٲری دِوان نظرا، یِم ارٕ ورٕ ٲسۍ نہ ترٛٲمٕتۍ، تِمن اوس سُہ شیٖن ویٖن دٕنُن، خبر پھٔٹمٕتۍ ما آسن۔ اہن نظر ٲس نہٕ دِنۍ۔ مول، دیٖزِہا ژٕ تُکنتھ چکرا، بیٚیہِ دیٖزِہاکھ اپٲرۍ اتھ باغس واغس پٮ۪ٹھ نظرا، وٕچھزِہا یسانٕے چھا بنیومُت۔ اہن شیٖن تے چھُ پیومُت غلبہٕ۔ سُہ چھُے نا سُہ بوٚڑ کُل، تتھ ٲسۍ نا تِم لنٛگ جوڑا پھٔٹمٕتۍ۔ اہن تِمن ٲس رز وز تہِ کرٕنۍ تتٮ۪ن۔ امے موٗجوٗب آیاوُس بہٕ، مےٚ دوٚپ خبر ژٕ ما آوُکھ اورے تہٕ ژےٚ دِژایتھ ہا نظرا وظرا۔ ہتو گوٚبریا، نو تُل وۄنۍ تِمن کیٛاہ گژھِ تِمن کُلٮ۪ن؟ زن کہِ تِمن پن اوس پٮ۪ٹھٕ۔ نہ وۄنۍ ییٚلہِ پھٔٹمٕتۍ آسن تہٕ وۄنۍ کتہِ ژھٕنو أسۍ پان مٲرِتھ؟ اہن مےٚ چھےٚ وٕنکٮ۪ن پننی مٮ۪نٛگہٕ دزان۔ مو زل ژٕ مےٚ وارے، وۄنۍ کھسے ژےٚ بہٕ پایدل تِتھِس دنہٕ کاڈس وُڈٕر۔ تہٕ اورے چھُ کمرس گژھان ڈاکھ کھٔسۍ کھٔسۍ، بیٚیہِ نا چھُ تورٕ شیٖنٕے کٲنٛسہِ تُلمُت۔ اہن اورے چھُ کۄٹھٮ۪ن تام بڑان اوٗرۍ۔ ژٕ چھُکھ دپان وۄنۍ گژھ ژٕ باغس پٮ۪ٹھ۔ ییٚلہِ ییٖژاہ فِکرے چھے، نیر پانے دِتھ نظر۔ زن چھُے زٔمیٖن ہاوُن، پَیی چھے کتٮ۪ن کیٛاہ چھُ تہٕ نیر دِتہٕ نظرا۔ اہن ٲخٕر ژےٚ کیُتھے زٔمیٖن، زن چھُ مےٚ کیُتھ۔ نو مول، ژٕ کیٛازِ دزان؟ مےٚ وَنیٛاوُے سیوٚدُے نظرا دِتھ، وَلہٕ بہٕ ہاو دِمہٕ پانے نظر، کینٛہہ ناو چھُ پرواے۔ اہن، ژےٚ کیٛازِ شرارت؟ یژھانٕے چھو، ژےٚ ما چھتھ کٲنٛسہِ سۭتۍ مِلنٲومٕژ وِلنٲومٕژ لڑٲے؟ اہن، مےٚ ہاو چھِ پَیی۔ ژٕ ییٚلہِ گرِ چھُکھ گژھان بِہِتھ، ژےٚ چھُے پتہٕ ٹینشن کھسان خطرناک۔ بیٚیہِ ما بنیووُے راتہِ پٮ۪ٹھ اتھ جٔجیٖر لمنُے نہ؟ ییٚلہِ نہٕ تموکُے اوسُے، ژٕ زن چیٚیہِ ہاکھ جٔجیٖر دم۔ اَمے چھُے ژےٚ کھسان ٹینشن تہٕ ٹیمپیچر۔ تہٕ وَلہٕ بہٕ ہاو دِمَے اَپٲری تَموک تہِ أنِتھ، چیوٚو پَتہٕ جٔجیٖر چِلمہ۔ اَہَن، ژےٚ ہاو لَتہِ یہِ ٹینشن، ژٕ ہاو ژھٕنکھ نہ تیٚلہِ سارنٕے گرِ کٔڑِتھ۔ کیٛاہ ہاو دٔلیٖل؟ یژھانٕے چھو، تَلہ مےٚ وَن مۄخصرس منٛز کیٛاہ گوٚوُے، ژٕ کیٛازِ چھُکھ شوریومُت؟ تو کِہیٖنۍ ناو گوٚبریا، بہٕ کَتھ پٮ۪ٹھ شورٕ ہا؟ وٕچھ، منٛدچھان ما چھُکھ ییٚمِس مٲلِس یِتھۍ کلام وَننَس؟ دَپان چھُکھ ژےٚ چھی کھسان ٹیمپیچر، یا پٮ۪ٹھ میلیوٕے نہٕ جٔجیٖرٕے۔ تہٕ مےٚ ہا ووٚنَے کہِ اورَے تَموک لِفاف، مےٚ ہا تھوٚو 60 ڈَبلَن أنِتھ، مےٚ ہا تھوٚو 10-20 دۄہَن سُمبَتھ أنِتھ۔ ژٕ چھُکھ دَپان زہرٮ۪تھ حبیب کھۄر کَرِ نہٕ کِہیٖنۍ۔ تَو مےٚ ہا چھُ وٕنہِ گُتٕلۍ پونٛسہٕ، کیٛاہ ہا رووُے ژےٚ؟ اَہَن، وۄنۍ وَنَے مۄخصرَس منٛز پَنٕنۍ دِلٕچ کَتھ گوٚبریا۔ بہٕ ہا آیاوُس اورٕ دُکان پٮ۪ٹھ گَرٕ کُنَتھ نہ، تو اورٕ وٕچھ مےٚ دُکانَس نِش لونٛڈٕ جوڑا پانہٕ ؤنۍ شین وُران۔ اَہَن، آنٛگنَن منٛز زَنان مۄہنی درٛٲمٕتۍ تہٕ کَو کَران سۄ شِنہٕ لَڑٲے اگر وٕچھَکھ۔ تو مَتھان پانَس شیٖن دِوان دَب۔ او أکِس ٲسٕکھ کٔرمٕژ لٔڑکَس نَرٮ۪ن دۄن تھَپھ، بیٚیہِ ٲسٕس کٔرمٕژ زنٛگَن دۄن تہٕ تو دیُتُکھ شِنَس منٛز بٔرِتھ۔ مےٚ ہاو تَمبلیٛاو دِل، مےٚ دوٚپ بہٕ تہِ کَرٕ ہُتٮ۪ن نیٚبرٕ کَنۍ کۄکَر جنٛگ پٔہرا نہ۔ أمِس سلیٖمَس ہا وَنیٛاوُم، دَوا أتھۍ پٮ۪ٹھ ہا کھوٚت أمِس شرارت، کیٛاہ گوٚس، کیٛاہ گوٚس؟ نو مول گوٚوُے کیٛاہ؟ چٲنۍ ایج او مۄکلے، اہن کیٛاہ ہاو رووُے ژےٚ؟ چٲنۍ ایج مۄکلے، یِمن دۄہن ژےٚ اٮ۪نجاے اوسُے کرُن، تِم دۄہ ہاو مۄکلے۔ اہن ژےٚ ہاو چھُے وۄنۍ أنٛدرٕ کنۍ بِہُن۔ خۄداے کٔرِن رحم، اہن وۄنۍ زن گٔیی اتٮ۪ن سِلپا وِلپا۔ وۄنۍ لگی کمرس لگہِ، زنٛگہِ لگہِ، اہن پتہٕ ناو چھُ آسان بُزرگہٕ سُنٛد زیادٕ نٮ۪بر نیرُن ٹھیٖک کینٛہہ۔ امے سبب آسی تٔمۍ ووٚنمُت مٔمی، اہن تٔمِس ہو چھُ مٔمی اپٲرۍ دٮ۪ماغ خطرناک۔ تٔمۍ آسی ووٚنمُت امے خبر دب وب ما لگٮ۪س، یا دپان گۄنہَن شہمت ییٚلہِ آسان چھےٚ پتہٕ چھُ انسانس زورٕ لگان دب۔ اہن گِنٛدان گِنٛدان چھُ پتہٕ انسانس لگان دب، پتہٕ لگان پونٛسہٕ بلاے۔ امے سبناو گژھِ چون جان نٮ۪بر نیرُن کینٛہہ۔ بیٚہو أنٛدرٕ کنی، وَلہٕ بہٕ ہاو گژھٕ تیٚلہِ وۄنۍ باغس پٮ۪ٹھ پانے نہ۔ مےٚ دوٚپ ژےٚ کیٛاہ دٔلیٖلہ چھے، ژٕ کیٛازِ چھُکھ تیزیومُت؟ وَلہٕ بہٕ ہاو گژھٕ باغس پٮ۪ٹھ پانے، بہٕ ہاو یِم پانے نظر دِتھ۔ کر ژٕ آرام زۄلہ ییٚتی۔ نو گوٚبرِ، وۄنۍ نیرکھ نا أکیٛاہ اَپٲری۔ وۄنۍ ہا وٕچھ زِ کٕم بُزرگ چھِڑو۔ مےٚ توتہِ چھِ پٔتۍ کِنٮ۪تھ تالہِ مسوال جوڑا۔ اورو چھِ اَڑٮ۪ن دَنٛد تام ژٔلمٕتۍ نیٖرِتھ۔ تو اَڑٮ۪ن ناو چھُ وٕنہِ کَتھ تہِ کھسنٕے اورٕ۔ تو تِمو چھِ درٛٲمٕتۍ نٮ۪بر شِنہٕ جنٛگ کرنہِ۔ ژٕ چھُکھ دَپان مےٚ نہ بہٕ کیٛاہ بُڈٕ چھُسا؟ بہٕ وٕنہِ جوان چھُس۔ جوان زن نہٕ چھُس تہٕ تیٚلہِ تے بہٕ خۄدایس حوالہٕ صحتس منٛز چھُس، خۄدایس مِنت مٔنگِتھ۔ تُہۍ کیٛازِ چھِو مےٚ زورٕ ییٚتہِ بٕڈراوان؟ اصلی بٕڈرووُس بہٕ تُہنٛدوے کتھو، یوٗت کال مےٚ مس وس ژوٚل نیٖرِتھ۔ یہِ چھکھ نہ وٕچھان کۄس کرٛہِنۍ داڑ ٲس مےٚ، یِہوٚے کیٛاہ کٔروٕ تۄہہِ سفید ٹینشن ہے ہے۔ ٹینشن تُلۍ تُلۍ کیبِن کٔروٕ تۄہہِ مےٚ یِہوٚے داڑ سفید۔ تو نیر دِیو باغس پٮ۪ٹھ نظر، نتہٕ کتیو درٛاوُس بہٕ کۄکر جنگ جنگ کرنہِ۔ بہٕ ہاو گژھٕ أمِس غنیَس نِش، بہٕ ہاو ہاوَے ژےٚ۔ بہٕ ہا دَپہٕ أمِس غنیَس، وَلہٕ أسۍ کَرو شِنہٕ لَڑٲے، سُہ ہاو چھُ مےٚ پرٛون یار۔ پَتہٕ ہاو وٕچھزِ، پَتہٕ ہاو تُلناوٕ بہٕ تٔمۍ سُنٛد ویٖڈیو، نیٚچوٗ ویٖڈیو، پَتہٕ ہاو زالہو تُہۍ بہٕ سٲری، بِہِو تُہۍ أنٛدرٕ۔